منٛدچھاوٕنۍ تہِ گٔژھۍ نہٕ۔ سٲنۍ اعمال، سٲنۍ اطوار، سٲنۍ اخلاق، یِم گژھن آسٕنۍ تتھ مشابہ یتھ متعلق ارشاد چھُ، "من تشبہ بقوم فهو منهم"۔ یُس یتھ قومس شبیہ آسہِ، سُہ یی پگاہ تِمن سۭتۍ محشوٗر کرنہٕ۔ تُہۍ وٕچھان ٲسِو، انشاءاللہ، اللہ تعالیٰ دِیٖنو توفیٖق وٕچھنُک۔ ٹیلی وِجنس پٮ۪ٹھ ٲسِو تُہۍ وٕچھان بٔڑۍ بٔڑۍ لُکھ، چھِنہ؟ امریکہٕکۍ بٔڑۍ بٔڑۍ انٹلیکچوئلز، برطانیہٕکۍ بٔڑۍ بٔڑۍ پٔرۍمٕتۍ لیکھمٕتۍ موہنی، ٹایی گٔنٛڈۍ گٔنٛڈۍ، سوٗٹ لٲگۍ لٲگۍ، بڑٕ زبردست، وغیرہ یہِ۔ چھِنہ؟ پتہٕ گوٚو تِہُنٛد نِشانہٕ اکھ، انگریزو تِمو تھوٚو گُدوم گٔنٛڈِتھ، یَتھ وَنان نیک ٹاے چھِ، ٹاے یَتھ وَنان چھِ۔ یہِ ٹاے کیٛازِ گٔنٛڈ یِمو؟ یہِ انگریزن اگر سۄ ٹاے گٔنٛڈ، وٕچھمُت آسیو تۄہہِ گۄڈٕ، الحمدللہ، یِتھ کٔنۍ گٔنٛڈ ٹاے، پتہٕ روٚنُس گنٛڈ، ترٛاوان اکھ لۄکُٹ اکھ بوٚڑ، یہِ کیٛاہ؟ یہِ کیٛازِ گٔنٛڈ؟ اَتھ سجٲومٕژ چھےٚ تھٲومٕژ کانٛہہ۔ یِم چھِ دَپان، ییٚمہِ ساتہٕ ہسا رز صلیب، ییٚمہِ ساتہٕ پھٲنٛسۍ دِژٕکھ حضرت عیسیٰ ہس، تَتھ رزِ اوس یِتھَے کٔنۍ گنٛڈ آمُت کرنہٕ۔ پتہٕ ہسا کٔرٕکھ تَتھ أکِس رزِ لوٚمُت، سۄ گٔے زیٖٹھ پہن۔ تہٕ حضرت عیسیٰ علیہ نبینا علیہ السلامس لٲج پھٲنٛسۍ۔ أسۍ چھِنہٕ تہِ مانان۔ أسۍ مُسلمان، أسۍ چھِنہٕ تہِ مانان۔ أسۍ چھِ وَنان دَپان، "ورفعنا عیسیٰ مکاناً علیاً"۔ اللہ تبارک و تعالیٰ ہن دیُت تٔمِس حیات، سُہ ووت تٔمِس مقامس پٮ۪ٹھ، سُہ چھُ زِندٕ۔ یہِ چھُ جھوٗٹھ، پھوٚت تَوَے۔ یہِ چھُ دعوت۔ یہِ چھُ واریاہ۔ گٔے پانَے خاص۔ تو یِمو کیٛاہ کوٚر؟ یِمو ترٛٲو نِشان، لہذا بنیو امریکہس یا برطانیہس، انگریزس بنیو یہِ سمبل۔ اچھا، حضرت امام خمینی علیہ رحمہ، تُہۍ وٕچھِو توٚتام ایران منٛز، تۄہہِ کیٛاہ چھُو وٕچھُن، تَمہِ پتہٕ اوسُس بہٕ چیٚٹۍ کہِ تَتہِ ٲسۍ ایرانس منٛز بٔڑۍ بٔڑۍ لُکھ پٔرۍمٕتۍ لیکھمٕتۍ، یِم نا سٲری تِم تہِ ٲسۍ ٹاے گنٛڈان۔ مگر امامن ووٚن تَمہِ پتہٕ، دوٚپُن، "تُہۍ کیٛازِ چھِو یہِ ٹاے گنٛڈان؟ یہِ چھِ عیسایَن ہٕنٛز نِشٲنی۔" بَڑٕ پٔرۍمٕتۍ لیکھمٕتۍ لُکھ، تِمو چھِ سُے سوٗٹ ووٗٹ لٲگِتھ، مگر تِم چھِنہٕ ٹاے گنٛڈان۔ تِکیٛازِ ٹاے گنٛڈنہٕ سۭتۍ چھِ أسۍ مشابہ بنان۔ یہِ چھُ مطلب تۄہہِ وَنُن۔ سُہ لباس گژھِ نہٕ لاگنہٕ یُن، یُس لباس نہٕ سانہِ قومُک لباس آسہِ۔ توے چھُ "من تشبہ بقوم فهو منهم"۔ أسۍ کیٛازِ چھِ وَنان کہِ ریش مہٕ کٲسِو؟ ریش کاسنہٕ سۭتۍ کیٛاہ گژھِ؟ شیو کرنہٕ سۭتۍ کیٛاہ گژھِ؟ کُس قیامت پیٚیہِ لرِ؟ شیو کرنہٕ سۭتۍ برٛونٛہہ کوٚر صُبحٲے، پٔتۍ روزِ صاف، چھُنہ؟ اس لیے بھی اگر وٕچھو۔ مگر چونکہ سنت رسول چھُ، تِمو چھُ فرمومُت، حلقِ لحیہ چھُ حرام، یتھ کھوٗر کرناوُن چھُ حرام۔ لہذا یُس ریش تھاوِ، سادٕ لباس لاگہِ، سیماہم فی وجوہہم من اثر السجود، ڈیکس پٮ۪ٹھ آسہِ، تٔمِس چھُنہٕ وننُک ضروٗرت تہِ بہٕ کیٛاہ چھُس۔ لُکھ وَنَن، یہِ کیٛاہ مومن تہٕ مُسلمان آو۔ یہِ چھُ پانے مشابہت نیران۔ توتہِ چھَنہٕ عطر آن است که خود می‌گوید، نه که عطار می‌گوید۔ عطر وول یی ہے، صُبحن کھیو، شامہِ کھیو، ہے، ہیٚیِو سا، یہِ ہسا چھُ عطر۔ نہ، عطر ییٚمہِ ساتہٕ زَن کُنہِ جایہِ اَتھَس منٛز اِنسان آسہِ، دُنیا گژھِ لاگُن تَتھ، تَتی چھُ تَتھ عطر۔ عطر آن است که خود می‌گوید۔ عطرٕ ہُنٛد مُشک گژھی ژےٚ تور نیُن۔ دیٖنُک مُشک گژھی ژےٚ دیٖنَس کُن نیُن۔ یہِ گژھِ یاد تھاوُن۔ دیٖنُک مُشک گژھی ژےٚ دیٖنَس کُن نیُن۔ تقوہُک مُشک گژھی ژےٚ تقواہَس کُن نیُن۔ پرہیزگٲری ہُنٛد مُشک گژھی ژےٚ پرہیزگٲری کُن نیُن۔ اتھ بننہٕ خٲطرٕ، یہِ یہِ کرنہٕ خٲطرٕ چھُ اکھ نظام اکھ۔ سانہِ نظامٕچ چھَنہٕ بادشاہ کتھ کینٛہہ۔ اسلامٕچ خصوٗصیت چھِ، اسلامس منٛز چھَنہٕ بادشاہ کتھ کینٛہہ۔ أسۍ چھِ کُنہِ ساتہٕ ٹیلی وِجن پٮ۪ٹھ وغٲرٕ پٮ۪ٹھ واریاہن مذہبن ہٕنٛز قٕسم منٛز اوس ییٚتہِ ہِندُستان چھُ ٹی وی یَس پٮ۪ٹھ چلاوان راماین تہٕ کیٛاہ تام تہٕ کتھا تہٕ کیٛاہ تام۔ لُکھ ٲسۍ بڑٕ، یِم سانہِ کورِ وورِ سٲری ٲسۍ وٕچھان، مطلب، أسۍ ٲسۍ وٕچھان، لۄکٕٹۍ لۄکٕٹۍ بچہِ ٲسۍ وٕچھان۔ سون مذہب چھُنہٕ کتھن پٮ۪ٹھ، سون مذہب چھُ أکِس بُنیادس پٮ۪ٹھ۔ سانہِ مذہبُک چھُ اصوٗل۔ سُہ کیٛاہ چھُ؟ سب سے بوٚڑ اصوٗل کیٛاہ چھُ سانہِ مذہبُک؟ سانہِ مذہبُک چھُ اصوٗل کہِ اِنسان کِتھ کٔنۍ بنہِ بُلند تر۔ اللہ تبارک و تعالیٰ ہن چھُنہٕ اِنسان بے سبب خلق کوٚرمُت۔ یہِ چھُنہٕ تۄہہِ تہٕ مےٚ کُنہِ جایہِ یُن، ہُتٮ۪ن بیٚہمو وانہٕ پیٚٹھِ پٮ۪ٹھ، کرو دربارا، گٲنٛٹہٕ ژۄمرٕ ژھٕنو ضایع کٔرِتھ۔ یا أسۍ چھِنہٕ دُنیاہَس منٛز آمٕتۍ اَمہِ کَتھِ ہِنٛدِ خٲطرٕ زاے مالٮ۪ن ماجٮ۪ن، مول موج رَچھِ، تَمہِ پَتہٕ یا گُزارو وقت زٔمیٖنَس پٮ۪ٹھ، یا گُزارو وقت وانہٕ پیٚٹھِ پٮ۪ٹھ، نیترا کَرو، شُرۍ زٮ۪وراوو، تِم تہِ پَکَن برٛونٛہہ کُن تہٕ مۄکلو نہ۔ أسۍ چھِ کُنہِ مقصدٕ خٲطرٕ خلق آمٕتۍ کرنہٕ۔ سانہِ یِنُک چھُ مقصد کانٛہہ، سانہِ یِنُک چھُ پیغام اکھ۔ اللہ تبارک و تعالیٰ ہن چھِ أسۍ اِنسان کٔرمٕتۍ خلق کُنہِ مقصد خٲطرٕ۔ یُس نہٕ پنٕنۍ مقصدٕچ برآوری کرِ، یُس نہٕ پنُن مقصد پوٗرٕ ہیٚکہِ کٔرِتھ، تٔمۍ سُنٛد تخلیٖقٕے چھُ بے معنی، تٔمۍ سُنٛد تخلیٖقٕے چھُ بے سبب۔ اگر مےٚ گژھِ معٲفی دِنۍ، اگر بہٕ یِتھ کٔنۍ مثال وَنہٕ کہِ اکھ اِنسانا چھُ وۄتھان، یہِ چھُ دَپان کہِ مےٚ ہسا چھُ زٔمیٖن، برونٛہہ کالہِ، بہٕ ہٮ۪کہٕ نہٕ وٕنکیٚنٕچ کَتھ کٔرِتھ، برونٛہہ کالہِ ہسا اوس گژھان، تِم ٲسۍ گژھان أکِس چھانَس، دَپان ٲسِس، اَسہِ دِ سا اَلہٕ بٲنۍ بَنٲوِتھ۔ اَلہٕ بٲنۍ ٲس بَناوٕنۍ اَمہِ کَتھِ خٲطرٕ کہِ زٔمیٖنَس 10 کَنال، زٔمیٖنَس 20 کَنال چھِ مےٚ، یِم چھِ تیار کَرٕنۍ۔ یہِ چھُ مےٚ زٔمیٖندٲری۔ اگر وۄنۍ مےٚ اَلہٕ بٲنۍ بَنٲو، سۄ تھٲو مےٚ ہُتٮ۪ن داکشَس پٮ۪ٹھ تہٕ استعمال کٔرٕم نہٕ۔ تہٕ گوٚو میون سُہ خلق کَرُن، میٲنۍ سۄ کٲم کَرٕنۍ، میون تَمیُک تخلیٖق کَرُن چھُ بے سبب۔ تِکیٛازِ ییٚمہِ مقصدٕ خٲطرٕ مےٚ یہِ بَنایے، أمۍ کوٚر نہٕ سُہ مقصدٕے پوٗرٕ۔ یِتھَے کٔنۍ چھُ اللہ تبارک و تعالیٰ ہن چھُ اِنسان اَکہِ مقصدٕ خٲطرٕ خلق کوٚرمُت۔ اور اگر یہِ مقصد اِنسان پوٗرٕ ہیٚکہِ نہٕ کٔرِتھ، أسۍ چھِنہٕ اللہ تعالیٰ سُنٛد مقصد ہٮ۪کان انجام أنِتھ۔ یُس نہٕ اللہ تعالیٰ سُنٛد مقصد انجام اَنہِ، تٔمِس چھُ اللہ تعالیٰ سٕنٛدِ بخشش۔ بہٕ کَرٕ یِتھ کٔنۍ بیٚیہِ وضاحت تھوڑا سا۔ اکھ اِنسانا چھُ، مول چھُ یا بوٚڑ بوے چھُ یا اکھ عام اِنسانا چھُ، سُہ چھُ موہنیو یا بٔڑِس بٲیِس چھُ لۄکُٹ بوے یا مٲلِس چھُ نیٚچوٗ۔ تَمہِ پَتہٕ چھُ أمِس یہِ نیٚچوِس وَنان یا مٲلِس نیٚچوِ یا أمِس لۄکٹِس بٲیِس وَنان یا أمِس موہنِوِس وَنان، دَپان چھُس، ہے، ژٕ کَر کٲم، ژٕ گژھ شہر، فلٲنۍ جایہِ چھُ فلٲنۍ دُکان، اَمہِ پَتہٕ اَن یہِ چیٖز تورٕ تُلِتھ۔ وٕچھِو کیُتھ نِظام، یہِ چھُ بَڑٕ مَزٕدار نِظام سون۔ یہِ أنۍ زِ فلٲنۍ دُکانَس پٮ۪ٹھ چھُ یِتھ کٔنۍ میلان، یہِ اَن زِ تَتہِ تُلِتھ۔ وۄنۍ چھِ زٕ چیٖز اَتٮ۪ن۔ یا تہٕ گژھِ أمِس اِنسانَس یہِ پَتہ آسُن کہِ بہٕ کٔمِس چھُس وَنان۔ بہٕ گژھٕ، دَپان، اَکھ دۄہ بَنیو اَکھ زوار گوٚو پرٛانہِ کالہِ۔ پرٛانہِ کالہِ وقتہ پرٛون زمانہٕ، دَپان، یِم گٔے کربلا۔ ییٚمہِ ساتہٕ یہِ کربلا گوٚو تہٕ یِمَن پیوٚو ماچھ ضوٚرَتھ۔ أمِس چھُنہٕ بِچارَس پَتہ کہِ ماچھَس چھِ وَنان عربٕکۍ پٲٹھۍ عسل۔ أمِس چھَنہٕ یہِ بِچارَس پَتہ، مےٚ چھُ ماچھَس وَنان عسل۔ تٔمۍ درٛاو، احتیاج پیوس، گوٚو ماچھ ژھانٛڈنہِ۔ دُکاندار پَتہٕ دُکاندار چھُ ژھانٛڈان، دَپان چھُ، مےٚ گژھِ یوٗکا نیوٗ۔ تٔمِس چھُنہٕ توٚر نہٕ دُکاندارَس فِکرِ، یہِ یوٗکا نیوٗ کیٛاہ گوٚو۔ بَڑٕ مُشکِلی سان گوٚو تٔمِس یہِ أکِس دُکاندارَس وٕچھِن تُلُر اَتٮ۪ن وُڑان، دوٚپُن، مےٚ گژھِ یہِ یوٗ۔ مگر اگر أمِس پتہ آسہِ ماچھس چھِ وَنان عسل، یہِ گژھِ سیوٚد وانَس پٮ۪ٹھ تہٕ اَنہِ عسل۔ یہِ گژھِ آسُن مٲلۍ أمِس ووٚنمُت، یہِ گوٚو عسل۔ یاد تھٲیزیو میٛٲنۍ کَتھ۔ تھوڑا سا چھُ میٛانہِ کَتھِ مُشکِل پَہَن گژھان، گۄڈٕ چھُ مےٚ خبر کیٛاہ چھُ یہِ وَنان، مگر مےٚ چھُ گۄڈٕ گژھان بدل وَنُن۔ یہِ ما چھُو نہٕ تۄہہِ سانہِ قٕسمُک یا پٔتمہِ قٕسمُک وعظ بوزُن، تُہۍ چھِو بدل قٕسمُک وعظ پَران، بوزان تہِ چھِو تُہۍ بدل۔ تۄہہِ گوٚو وعظ یِہوٚے، وۄنۍ گژھِ نہٕ نٮ۪ماز چھَنہٕ زیادٕ پَرنٕچ ضوٚرَتھ، سلام علیکم تہِ چھَنہٕ کَرنٕچ ضوٚرَتھ کینٛہہ وغیرہ۔ تۄہہِ چھُو وۄنۍ یِتُے چیٖز یَپٲرۍ۔ تۄہہِ چھُو توتہِ سون دیٖن چھُ آباء و اجداد دیٖن، أسۍ چھِنہٕ نوٚو دیٖن بَناوان کینٛہہ۔ أسۍ چھِنہٕ نَوِ دیٖنٕچ ترغیٖب دِوان کینٛہہ۔ خیر، تو مطلب چھُ مےٚ تُہٕنٛدِس خدمتَس منٛز یہِ عرض کَرنُک کہِ یا تہِ ییٚمہِ ساتہٕ یہِ مۄہنیو گوٚو یا یہِ بوے گوٚو یا یہِ اولاد گوٚو بازرَس منٛز سامان اَننہِ، أمِس گژھِ سامانٕچ پہچان آسٕنۍ۔ اگر نہٕ سامانٕچ پہچان آسٮ۪س، تیٚلہِ چھُ گۄڈٕنٮ۪تھ مٲلِس پٮ۪ٹھ فرض بنان یا آغس پٮ۪ٹھ فرض بنان مۄہنِوِس، بٲیِس یا نیٚچوِس وَنہِ کہِ یہِ چھُ ژےٚ اَنُن۔ مےٚ چھُ دَپہِ، بہٕ وَنہٕ کٲنٛسہِ مۄہنِوِس، بہٕ دَپَس، "ژٕ گژھ سا اِمرا کدل، اِمرا کدل پٮ۪ٹھ چھُ دُکان، بجلی دُکانَس پٮ۪ٹھ، تَتہِ اَن سا فلٲنۍ چیٖز۔" اَتہِ چھِ ژور پانٛژھ دُکان۔ گۄڈٕنٮ۪تھ پرٛژھِ مےٚ نیٚچوٗ کَتھ ہِوِس دُکانَس پٮ۪ٹھ۔ پَتہٕ وَنَس بہٕ یہِ، پَتہٕ دَپَن کیٛاہ چھُم اَنُن؟ بہٕ دَپَس ایمپلیفایر چھُ مےٚ اَنُن۔ دوٚپُن، وَنہٕ ایمپلیفایر، یہِ چھُ گژھان، یہِ چھُ اَنان اَمہِ وانہٕ پٮ۪ٹھ ایمپلیفایر۔ پَتہٕ چھُ مےٚ مِشیٖنہِ منٛز ایمپلیفایر لاگان، یہِ چھُنہٕ لَگان۔ یِہوٚے تہِ لوٚگُن مےٚ۔ دوٚپُس، مےٚ ہسا یہِ گژھِ آسُن 12 وولٹ، یہِ چھُ آمُت 6 وولٹ۔ لہذا گوٚو یہِ رد۔ یِتھَے کٔنۍ ییٚمہِ ساتہٕ زَن دیٖن اَسہِ نِش آو، یہِ کِتھ کٔنۍ آو؟ اَتھ چھُ کانٛہہ ہاوَن وول آمُت۔ اَتھ آو ہاوَن وول کانٛہہ۔ تٔتھۍ مُتعلِق ووٚن خۄداوندِ کریٖمَن، "لَکُمْ فِیٖکُمْ رَسُولٌ اُسْوَةٌ حَسَنَةٌ۔" مےٚ سوٗز رسوٗل تۄہہِ برونٛٹھ کنہِ کردار بنٲیِتھ، دوٚپُن، تُہۍ بٔنِو یِتھۍ۔ اگر اَسہِ دوٚپُن، أسۍ حظ مونُے، دوٚپُن، کَتہِ مون؟ اَسہِ حظ کوٚر نہ، یہِ چھُنہٕ کَرُن، ژےٚ ہووتھا؟ خۄداوندِ کریٖمَن دیُت حُکُم، دوٚپنَس، "اقیموا الصلاۃ۔" قرآن مجیدس منٛز اللہ تعالیٰ دیُت نبی اکرم صلی اللہ علیہ وسلم، "اقیموا الصلاۃ وآتوا الزکاۃ۔" ہاں؟ صلاتُک لغوی معنی، صلاتُک معنی گوٚو درود، دعا، دعا کٔرِو قٲیِم۔ مگر پیغمبر نازنین صلی اللہ علیہ وآلہ وسلم ووٚتھ، أمۍ کٔر کٲم، یہِ ووٚتھ، یہِ درٛاو، چھوٚلُن بُتھ۔ صحابہٕ صٲب چھُ وٕچھان، أمۍ کِتھ کٔنۍ چھوٚل بُتھ، أمۍ کِتھ کٔنۍ کٔر کلہٕ، أمۍ کِتھ کٔنۍ کوٚر، یہِ ہسا یہِ، غسلِ یدین، أمۍ کِتھ کٔنۍ کوٚر مسح، أمۍ کِتھ کٔنۍ کوٚر مسح رجلین، پتہٕ کِتھ کٔنۍ آو اطمینان سان، کِتھ کٔنۍ روٗد اِستادٕ، کعبس کُن کوٚرُن بُتھ، کوٚرُن اللہ اکبر اور پٔرٕن نٮ۪ماز۔ اَتھ تھووُکھ ناو صلات یا نٮ۪ماز۔ بہٕ چھُس دَپان، بہٕ تہِ ہسا چھُس نٮ۪ماز پَران، چھُس دَپان، نہ، یہِ چھے نہٕ سۄ نٮ۪ماز۔ مےٚ گژھِ ہۄ نٮ۪ماز، یۄس نہٕ جناب محمد رسول اللہ صلی اللہ علیہ وسلم، یُس تۄہہِ یُس پیغمبر مےٚ سوٗز۔ اللہ تبارک و تعالیٰ ہن کٔرۍ ستھ سٹیج۔ اللہ تعالیٰ ہن کٔرۍ ستھ سٹیج۔ اکھ سٹیج گوٚو تخلیق کائنات، دوٚیِم سٹیج گوٚو تخلیق روح، ترٛیٚیِم سٹیج گوٚو تخلیق بنی نوع انسان، ژوٗرِم سٹیج گوٚو تلک الرسل فضلنا بعضهم علی بعض، پوٗنٛژِم سٹیج گوٚو آدم، شیٚیِم سٹیج گوٚو ابراہیم اور سٔتِم سٹیج گوٚو محمد رسول اللہ۔ یہِ زن اَسہِ نِش چھُ، یہِ چھُ یِمو مرحلو پٮ۪ٹھ گُزرِتھ ووتمُت اَسہِ نِش۔ یِم تمام مرحلہٕ پیٚیہِ اَتھ گُزارٕنۍ، ییٚلہِ یہِ مرحلہٕ اَسہِ نِش ووت اور نبی اکرم صلی اللہ علیہ وآلہ وسلم آو پیورسٹ نمونہٕ ہٮ۪تھ۔ یعنی بالفاظ دیگر ہٮ۪کہٕ بہٕ یہِ ؤنِتھ، اَتھ تمام چیٖزس واتنس لٔگۍ چھےٚ یا چھِ یِتھ کٔنۍ کٲشِر پٲٹھۍ وَنو، شےٚ دَو دِتہ۔ دَپان، اَکھ دَو دِیُس نہٕ ویوٚٹھ گژھِ، بیٛاکھ دَو دِیُس نہٕ چھٔکہِ وۄتھٮ۪س، بیٛاکھ دَو دِیُس نہٕ یِتھ کٔنۍ وۄتھٮ۪س، بیٛاکھ دَو دِیُس نہٕ یِتھ کٔنۍ گژھٮ۪س، چھُنہ؟ ہاں، ییٚلہِ پیور صاف کَرُن چھُ۔ یِتھَے کٔنۍ یہِ گوٚو ستو سٹیجو منٛز گُزرنہٕ پتہٕ آو رب کائنات سٕنٛدِ طرفہٕ محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم، لکم خیر الامۃ، لکم خیر الامۃ۔ سُہ اوسُکھ بہتریٖن اُمتُک بہتریٖن خیر۔ ولکم فیکم رسول، اور سُہ سوٗزمَکھ مےٚ لُکن منٛز رسول بنٲوِتھ، تاکہِ ژٕ ہاوَکھ یِمن ستن یِمن پرٛاسیسو منٛز کُس چھُ بہتریٖن نموٗنہٕ۔ اور تیٚلے ییٚمہِ ساتہٕ یہِ نموٗنہٕ لُکو قبوٗل کوٚر، اللہ تبارک و تعالیٰ فرماوان کہِ مےٚ ہسا کوٚر یہِ تُہنٛز عمل قبوٗل اور مےٚ کوٚر شرفِ قبوٗلیت اتھ عطا اور مےٚ دیُت اسلامس قبوٗلیتٕچ مۄہر۔ یِتھے چھُنہٕ اسلامس قبوٗلیتٕچ مۄہر اللہ تبارک و تعالیٰ عنایت کٔرمٕژ۔ ییٚلہِ یہِ حضرت ابراہیم سٕنٛدِ طوٗفانہٕ منٛز تہِ درٛاو، ییٚلہِ یہِ حضرت اسماعیل سٕنٛدِ قۄربٲنی منٛز تہِ درٛاو، ییٚلہِ یہِ حضرت نوح سٕنٛدِ طوٗفانہٕ منٛز تہِ درٛاو، ییٚلہِ ساتہٕ حضرت موسیٰ سٕنٛدِ قہرٕ منٛز تہِ درٛاو، ییٚمہِ ساتہٕ أمِس طورِ تجلی منٛز قہرٕ منٛز تہِ درٛاو، ییٚمہِ ساتہٕ سٲرسٕے پٮ۪ٹھ ووت۔ اور تَمہِ پتہٕ دیُت اللہ تبارک و تعالیٰ اتھ رضاتٕچ مۄہر۔ اور رضاتٕچ مۄہر دِژٕن تَمہِ ساتہٕ، ییٚمہِ ساتہٕ أمِس وۄنۍ بۄچھِ ٲس۔ یہِ چھُ بڑٕ عجیٖب فلسفہٕ۔ ورضیت لکم الاسلام دینا، دیُتنس تَمہِ ساتہٕ اسلام چہِ رضایتٕچ مۄہر، ییٚمہِ ساتہٕ اللہ تبارک و تعالیٰ ہن وُچھ کہِ اَمہِ پتہٕ پیورسٹ فارمس منٛز ہیٚکہِ نہٕ وۄنۍ کٕہٕنۍ دیٖن دِتھ۔ تِکیٛازِ یَتھ پیورسٹ فارمس منٛز چھِ دیٖنٕچ ضروٗرت، سۄ چھِ امامتٕچ تکمیٖل۔ اور کُنہِ مجلسہِ ہٕنٛز، کُنہِ جماعتٕچ، کُنہِ عملہِ ہٕنٛز کٲم ہیٚکہِ نہٕ بٔنِتھ، یوٚتام نہٕ تَتھ رہبر سۭتۍ آسہِ۔ اور رہبر گوٚو امام۔ اور یُس زن نبی چھُ، تٔمۍ سٕنٛز واتناوٕنۍ چھِ کٲم، تٔمۍ سُنٛد واتناوُن چھُ احکام، تٔمِس پٮ۪ٹھ چھُ لٲزم سپدان نباہ کرُن، یعنی یہِ اللہ تعالیٰ سُنٛد حُکم آسہِ، کُنہِ قٕسمٕچ نہٕ تَتھ کمی پیشی کرٕنۍ، سُہ واتناوُن۔ مگر ییٚمہِ ساتہٕ امامت اَتھ سۭتۍ رَلہِ، یہِ چھُ تکمیٖل گژھان، اور ییٚمہِ ساتہٕ تکمیٖل گژھان چھُ، اللہ تعالیٰ چھُ اَتھ رضایتٕچ مۄہر عطا کران۔ صلی اللہ علیہ وسلم۔ مگر یہِ رضایتٕچ مۄہر کِتھ کٔنۍ چھِ؟ رضایتٕچ مۄہر کِتھ کٔنۍ میلہِ؟ یہِ چھِ دُنیاہَس منٛز واریاہ دیٖن۔ أسۍ ییٚمہِ ساتہٕ بحیثیت طالب علم گژھان چھِ فقہ پرنہِ، أسۍ تَتھ فقہٕچ کِتاب چھِ پران۔ حضرت امام جعفر صادق علیہ الصلوۃ والسلام فرماوان، کل شیء طاہر۔ یہِ چھُ فقہٕچ گۄڈٕنیُک جملہٕ۔ کل شیء طاہر حتی تعلم انہ نجس۔ حضرت امام جعفر صادق علیہ الصلوۃ والسلام فرماوان، کائناتس منٛز چھُ پرٛٮ۪تھ کانٛہہ چیٖز پاک، مگر نجس چھُ تیٚلہِ، ییٚلہِ ژےٚ اَمیُک یقیٖن آسہِ۔ گوٚو، ہر چیٖز چھُ طاہر، مگر یقیٖن گژھِ آسُن۔ یہِ یقیٖن کِتھ کٔنۍ بنہِ؟ یہِ یقیٖن کِتھ کٔنۍ بنہِ کہِ یہِ چھُ طاہر؟ یا تہِ گژھکھ ژٕ پانہٕ وٕچھُن، یا تہِ گژھکھ ژٕ پانہٕ وٕچھُن، یہِ ہسا چھُ پاک۔ یا تہِ گژھی ژےٚ کانٛہہ سُہ اِنسانا بنُن، یُس زن اتھ پاکس سۭتۍ آسہِ۔ آو تہٕ پَتہٕ درٛاو پاک۔ آو نا؟ یا تہِ گژھی ژےٚ یہِ یقیٖن آسُن کہِ ہسا یہِ چھُ پاک، مےٚ چھُ پانہٕ پاک کوٚرمُت۔ یا تہِ گژھی ژےٚ یہِ آسُن، یا تہِ گژھی سُہ اِنسان ژےٚ وَنُن، یہِ چھُ پاک، ییٚمۍ سٕنٛدِس صداقتس پٮ۪ٹھ ژےٚ ایٖمان آسی۔ ییٚمہِ ساتہٕ ژٕ صداقت کِس ایٖمانس پٮ۪ٹھ کتھ کرکھ، تہٕ سیٚدِ کتھ چھِ وَنان، سب سے بوٚڑ پٔزیور گوٚو یُس زن ایٖمانس منٛز مُکمل آسہِ۔ سب سے بوٚڑ نجس گوٚو سُہ، ییٚمِس زن ایٖمان نامُکمل آسہِ۔ یہِ چھُنہٕ ایٖمان، یہِ چھُنہٕ سۄ پاکی تہٕ نجاستی کینٛہہ، یُس زن تُہۍ ؤتھِو ییٚتٮ۪ن، کۄل چھِ ییٚتٮ۪ن، گژھو جیرمَس پٮ۪ٹھ، ییٚتٮ۪ن یِمو یہِ عبا چھٔلِتھ، ژور گۄتھٕ کَڑوس پٮ۪ٹھ چھِ ہمشیری ییٚتٮ۪ن، تہٕ أسۍ وَنان گژھ ژٕ، بَڑٕ صاف پٲٹھۍ گژھِ سُہ صابن تہِ مَتھٮ۪س وغیرہ تہِ کَرٮ۪س تہٕ ترٛےٚ گۄتھٕ کٔڑنَس آبِ جٲرِس منٛز ترٛوو تہٕ گوٚو پاک۔ یہِ چھُنہٕ سُہ پٲکی تہٕ نجسی کینٛہہ۔ ہاں؟ یہِ چھُنہٕ سُہ پٲٹھۍ۔ ایمان ییٚمِس پوٗرٕ کٲمِل چھُ، سُہ چھُ پاک۔ ییٚمِس ایمانس منٛز خلل چھُ، ییٚمِس ایمانس منٛز کمی چھِ، ییٚمِس زن ایمان گژھِ آسُن۔ یہِ چھُ اَسہِ دوا۔ اللہ تعالیٰ تھٲینو سلامت تۄہہِ سارنٕے۔ ییٚتہِ کُنہِ ساتہٕ گژھان چھِ فیکٹری منٛز دوا بناونہِ یِم، اَتہِ چھِ آسان یِم دَپان چھِس، فلٲنۍ چیٖز ترٛاوو سا 2 گرام، فلٲنۍ چیٖز گژھِ نَے 3 گرام آسٕنۍ، فلٲنۍ چیٖز گژھِ نَے 5 گرام آسٕنۍ۔ ییٚمہِ ساتہٕ یہِ 10 گرام چھِ آسان، یہِ گوٚو پوٗرٕ کمپلیٖٹ اکھ انجیکشن یا دوا پھوٚل یا کیپسوٗل۔ اگر اتھ منٛز کُنہِ قٕسمٕچ کمی ٲس، ظٲہری چھُ یہِ کیپسوٗل، ظٲہری چھُ پھوٚل، مگر ظٲہری چھُ انجیکشن، مگر اثر چھُس نہٕ۔ ظٲہری چھِ أسۍ تہِ مُسلمان، ظٲہری چھِ أسۍ تہِ مومن، مگر اَسہِ اگر ایمانس منٛز اکھ درجہٕ کمی آسہِ، أسۍ چھِ نجس۔ یہِ گژھِ یاد تھاوُن۔ ٹھیٖک چھُ گژھان غسل خانس منٛز غسل کرنہِ، گژھان ٹھیٖک چھُ گژھان کۄلہِ منٛز سرٛان کران، التمٲسی کران، کِرِ پٮ۪ٹھ بۄن ترٛاوان، کوٚرُکھ پَلو ترٛوو، بس پاک اوسُس۔ ایمان چھُ یا ژےٚ پاک؟ ژےٚ چھُ یا ایمان کٲمِل؟ اگر ژےٚ ایمان کٲمِل چھُ، تیٚلہِ چھُکھ ژٕ پاک۔ أتھۍ مُتعلِق چھُ یہِ زَن مےٚ وَنُن اوس، أتھۍ پٮ۪ٹھ گیران گیران ووتُس بہٕ تہٕ أتھۍ مُتعلِق چھُ اللہ تعالیٰ فرماوان، "لا یمسہ الا المطہرون۔" ہیٚکِو نہٕ تُہۍ اَتھ مَس کٔرِتھ یوٚتام نہٕ تُہۍ پاک ٲسِو۔ أمۍ راتہٕ دوٚپ، "گژھو، بہٕ چھُسو نہٕ اَمیُک مانان، تُہۍ ما ٲسِو وَنان؟" أمۍ راتہٕ دوٚپ، "گژھو، اَنو کِتاب، اَتھ تُلو بَچہٕ تہِ اَتھَس منٛز، اَتھ چھُ یِوان ہیوٚن تہِ اَتھَس منٛز تُلنہٕ۔" قرآن مجیٖد چھِ کَتھ کَران۔ مگر قرآن مجیٖد تُلَن وٲلۍ چھِ تِمَے، یِم زَن کامِل دیٖنَس منٛز۔ اللہ تبارک و تعالیٰ فرمان، "لو انزلنا هذا القرآن على جبل لرأيته خاشعا متصدعا۔" اگر بہٕ یہِ پیغمبر نازنینس بغٲر کٲنٛسہِ پٮ۪ٹھ یہِ قرآن نٲزِل کرٕ ہا، ولو کہِ سُہ پہاڑ آسہِ ہا، تتھ پہاڑس گژھِ ہا ٹُکرٕ یا پھلہِ پھلہِ چھٔکراوُن۔ یہِ چھُ قرآنٕچ عظمت۔ یہِ قرآنٕچ عظمت ہیٚکہِ حٲصِل کٔرِتھ سُہ، ییٚمِس ایٖمانِ کامل آسہِ۔ اور ایٖمانِ کاملُک جُزء چھُ، بُنیاد چھُ، سُہ بُنیاد چھُ اِمامت۔ اور ییٚمِس اِنسانَس منٛز اِمامتُک یقیٖن آسہِ نہٕ، تٔمۍ سُنٛد ایٖمان چھُنہٕ کامل کینٛہہ، تٔمۍ سُنٛد ایٖمان چھُ نجس۔ اور ییٚمۍ سُنٛد ایٖمان نجس چھُ، تٔمِس چھِ طہارت تہِ فرق۔ ییٚمِس طہارتس فرق چھِ، تٔمۍ سٕنٛدِس وجوٗدس چھِ فرق۔ تٔمِس سۭتۍ کھٮ۪نس منٛز فرق، تٔمِس منٛز چٮ۪نس سۭتۍ فرق، تٔمِس سۭتۍ مباشرت کرنس منٛز فرق، تٔمِس سۭتۍ وۄتھنس فرق، تٔمِس سۭتۍ بیٚہنس منٛز فرق۔ صلوات آیہِ۔ اور یِہوٚے چھُ وجہ۔ أسۍ چھِ وَنان، "کنتم فی اصلاب الشامخہ والارحام المطہرہ، لم تنجسک الجاہلیۃ بانجاسہا، ولم تلبسک من ملحمات ثیابہا۔" لم تنجسک، کٲنٛسہِ جہالتن چھَنہٕ چٲنِس طہارتس منٛز کُنہِ قٕسمٕچ ناپٲکی کُنہِ قٕسمٕچ أنۍمٕژ۔ جہالتٕچ ناپٲکی چھیی نہٕ ژےٚ نِش۔ گوٚو، جہل ییٚمِس منٛز چھُ، سُہ چھُ نجس۔ جہلس تہٕ ایٖمانس منٛز چھِ فرق۔ یُس مؤمن آسہِ، سُہ آسہِ نہٕ جٲہِل۔ یُس جٲہِل آسہِ، سُہ آسہِ نہٕ مؤمن۔ یہِ چھےٚ جہالت، ژٕ ہٮ۪کھ کھسان تہِ کٲنٛسہِ لڑٲے کرٕنۍ، نہ، جہالت گٔے۔ نہ، جہالت گٔے حقوق محمد و آل محمدس نِش أچھ وٹٕنۍ۔ مرتبہ محمد و آل محمدُک نہ سمجھنٕچ کوٗشِش کرٕنۍ۔ محمد و آل محمدس سۭتۍ وابستگی نہ تھاوٕنۍ۔ یہِ گٔے جہالت۔ یِمن نِش جٲہِل روزُن، یِہنٛدِ مرتبہٕ نِش جٲہِل روزُن، یِہنٛدِ مرتبہٕ نِش دوٗر روزُن، یِہنٛدِ محبت نِش دوٗر روزُن، یِہنٛدِ شفقت نِش دوٗر روزُن، یہِ چھُ جہالت۔ اور اَسہِ چھُ حُکُم کہِ یہِ جہالت کٔرِو دوٗر، تِکیٛازِ اَتھ معاملس منٛز تہِ چھُ خداوند کریم سُنٛد نبی صلی اللہ علیہ وآلہ وسلم یِتھ کٔنۍ زن نمازِ ہٕنٛز اَسہِ ہدایت کٔر، یِتھ کٔنۍ زن تٔمۍ اَسہِ روزٕچ ہدایت کٔر، یِتھ کٔنۍ زن تٔمۍ اَسہِ حجٕچ ہدایت کٔر، یِتھ کٔنۍ زن تٔمۍ اعمالن ہٕنٛز اَسہِ ہدایت کٔر، یِتھ کٔنۍ زن تٔمۍ زکوٰۃ دِنٕچ ہدایت کٔر، یِتھ کٔنۍ زن تِمو سجدٕ دِنٕچ ہدایت کٔر، یِتھ کٔنۍ زن تِمو اطاعت الوالدینٕچ اَسہِ ہدایت کٔر، یِتھے کٔنۍ کٔر تِمو یہِ ہدایت تہِ۔ ییٚمہِ ساتہٕ ووٚنُکھ لُکو، یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، اَسہِ ؤنِو حظ، اَسہِ پٮ۪ٹھ کیٛاہ چھُ حُکُم، تۄہہِ کیٛاہ چھُ جزا، تۄہہِ کیٛاہ گژھِ ہدیہِ؟ کیٛاہ ووٚنُن؟ قل لا اسألکم علیہ اجرا الا المودۃ فی القربیٰ۔ اگر ہُتٮ۪ن نمازِ ہٕنٛدِ خٲطرٕ تٔمۍ ووٚن، تیٚلہِ ووٚن نہٕ ییٚتٮ۪ن تہِ، فاطمۃ بضعۃ منی فمن، فاطمۃ بضعۃ منی، من آذاہا فقد آذانی، ومن آذانی فقد آذی اللہ، ومن آذی اللہ فقد کفر۔ یہِ فاطمہ، یہِ چھِ میٲنۍ جگرٕچ ٹُکرا، یہِ چھِ میانہِ جگرٕچ حصہٕ اکھ۔ من آذاہا فقد آذانی، یُس زن أمِس میٲنِس فاطمہ زہراہس، میٲنِس جگرٕ کِس ٹُکرس اذیت واتنایہِ، سُہ واتنایہِ مےٚ۔ ییٚمۍ مےٚ واتنوو، تٔمۍ واتنوو خۄدایس، ییٚمۍ خۄدایس واتنوو، تٔمۍ واتنوو کُفر۔ خۄدایس ایٖزا کرُن گوٚو، خۄدایس ایٖزا واتناوُن گوٚو کُفر کرُن۔ گوٚو، یُس اِنسان اہلِ بیتن سۭتۍ وابستگی تھاوِ، یُس اِنسان اہلِ بیتن سۭتۍ محبت تھاوِ، یُس اہلِ بیتن ہٕنٛدِ شفاعتُک اُمیدوار آسہِ نہٕ، یُس اطاعتُک اُمیدوار تِمن آسہِ نہٕ، تِمن پزِ نہٕ اللہ تعالیٰ سٕنٛدِس نبی سٕنٛز خۄشنوٗدی ہٕنٛز تہِ اُمید تھاوٕنۍ، تِکیٛازِ اللہ تعالیٰ سُنٛد نبی سٕنٛز خۄشنوٗدی میلہِ تِمنٕے، یِمو زن تٔمِس اطاعت کٔرمٕژ آسہِ، مُتابعت کٔرمٕژ آسہِ، یِم زن تٔمۍ سٕنٛدِ وَتہِ پٮ۪ٹھ پٔکۍمٕتۍ آسن۔ اللهم محمد و تٔمۍ سٕنٛدِ وَتہِ پٮ۪ٹھ پٔکۍمٕتۍ آسن۔ اور تَمہِ پَتہٕ چھُ تاریٖخ اسلام تۄہہِ نِش موٗجوٗد۔ مےٚ چھَنہٕ ضروٗرت انشاءاللہ وَننٕچ کینٛہہ۔ تُہۍ وٕچھِو تاریٖخ اسلامس منٛز انسان کوٚت واتنوو پیغمبرن آز تہِ۔ یہِ انسان کتہِ اوس؟ وۄنۍ چھِنہٕ أسۍ ہٮ۪کان، اَسہِ چھُنہٕ زیادٕ پتہ کینٛہہ، نہ چھِ أسۍ زیادٕ وۄنۍ سَننٕچ کوٗشِش کران۔ مگر یُس انسان یَتھ بُلندی پٮ۪ٹھ وٕنکیٚنَس چھُ، ییٚمِس کائناتس منٛز یُس انسانس بُلندی ہُنٛد، سرفروشی ہُنٛد اللہ تبارک و تعالیٰ ہن أمِس اکھ عنایت درجہٕ چھُ دیُتمُت، اتھ درجس واتناونہٕ خٲطرٕ کٔمۍ کٔر محنت؟ سۄ کٔر جناب محمد عربی صلی اللہ علیہ وآلہ وسلم۔ یِمو جنابو پننہِ زحماتو سۭتۍ، یِمو پننیو تکالیفو سۭتۍ، یِمو پننہِ خاندان کیو مصیبتو سۭتۍ اَسہِ سُہ عزت و مقام دیُت کہِ آز چھِ تُہۍ تہٕ بہٕ پننہِ جایہِ فخر کران کہِ أسۍ چھِ مُسلمان اور أسۍ چھِ اُمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور بہٕ چھُس سمجھان، انشاءاللہ تُہۍ تہِ ٲسِو سمجھان، یہِ چھُ سورُے نامُکمل توٚتام، یوٚتام نہٕ اَتھ منٛز اہلِ بیتن ہٕنٛدِ مودتُک سرمایہِ سۭتۍ آسہِ۔ اور اہلِ بیتن ہٕنٛدِ مودتُک سرمایہِ یَتھ عمارتس منٛز نہٕ آسہِ، زانُن گژھِ سۄ عمارت چھِ تَمہِ سیٖمٹہٕ بغٲرٕے، تَمہِ رنٛگہٕ بغٲرٕے۔ اَتھ ہیٚکہِ کانٛہہ معموٗلی دَکہٕ یِتھ، یہِ ہیٚکہِ ؤسِتھ گٔژھِتھ۔ یہِ ایمان چھُ سون مستحکم اہلِ بیتن ہٕنٛدِ محبت سۭتۍ۔ یہِ عمارت چھِ سٲنۍ قائم و دائم اہلِ بیتن ہٕنٛدِ محبت سۭتۍ۔ اور یُس زن سیرِ پٮ۪ٹھ سیٖر تھاوِ، تھمبو پٮ۪ٹھ تھمب گٔنڈِتھ تھاوِ، مگر اتھ اگر بندش آسہِ نہٕ، اگر اتھ پانہٕ ؤنۍ سخت چستی آسہِ نہٕ، یتھ یی معموٗلی ہوا دَکہٕ اور سُہ مۄکلہِ۔ یِتھَے کٔنۍ چھُ سون ایمان، یہِ ایمان چھُ سون بر افکار جناب محمد رسول اللہ۔ سانہِ دیٖنُک اساس چھُ فکرِ رسول اللہ۔ سانہِ دیٖنُک اساس چھُ قرآن مجید اور سانہِ دیٖنُک اساس چھُ اہلِ بیت۔ یُس زن خداوند کریمن ارشاد فرمو کہ اے رسول، ژٕ نیرٕ نہٕ برونٛہہ، وَن ژٕ یِمن۔ اور ییٚمیُک زن اظہار کوٚر نبی اکرم صلی اللہ علیہ وسلم، ییٚلہِ زن حدیث ثقلین کِس ناوس پٮ۪ٹھ مشہوٗر چھُ کہ حضور اوس یِتھ کٔنۍ یِتھ کٔنۍ وصیت۔ چونکہ أزِکۍ دۄہ چھِ حضرت فاطمہ زہرا سلام اللہ علیہا سۭتۍ منسوٗخ۔ لہذا حضرت زہرا سلام اللہ علیہا ہی بنے گۄڈٕنیتھ یِمن تمام تِمن مصیبتن ہٕنٛز شکار، یِمن مصیبتن ہٕنٛز نشاندہی خداوند کریم سٕنٛدۍ نبیَن وقتاً فوقتاً نِش نشاندہی کٔرمٕژ۔ چاہے سُہ حضرت فاطمہ زہرا سلام اللہ علیہا سٕنٛدِس دروازس نار تُلُکھ واخر آسہِ ہا، چاہے دربارس منٛز حضرت زینب کبریٰ سٕنٛدِ، حضرت فاطمہ زہرا سلام اللہ علیہا سٕنٛدِس تتھ کمالتس پارٕ پارٕ کرنُک مسئلہٕ آسہِ، چاہے سُہ حضرت زہرا سُنٛد مدیٖنہٕ کٮ۪ن پوشن منٛز گوٚب کٔڑِتھ نیرُن اور پتہٕ پننِس بابس ودنہٕ خٲطرٕ بیت المقدس۔ تُہۍ وٕچھِو، کُس نبی کائنات، ییٚمِس نبی کائنات سٕنٛدِ خٲطرٕ خداوند کریم فخر چھُ کران، یَس نبی کائنات سٕنٛدِ خٲطرٕ خداوند کریم پیشوٲیی ہٕنٛدِ خٲطرٕ 104,000 پیغمبرن چھُ سوزان، یُس نبی اکرم صلی اللہ علیہ وآلہ وسلم شق القمر چھُ کران، یُس نبی اکرم صلی اللہ علیہ وآلہ وسلم یوٗتاہ عظیٖم پیغمبر چھُ کہِ ییٚمہِ سٕنٛدِ پیشوٲیی خٲطرٕ حضرت موسیٰ و عیسیٰ یِوان چھُ، أمۍ سٕے پیغمبر سٕنٛز ٹوٹھ کوٗر حضرت فاطمہ زہرا، ییٚمہِ ساتہٕ زن جناب نبی اکرمس نِش مسجد نبویس منٛز یِوان چھِ، أسۍ چھِنہٕ، مےٚ گژھِ معٲفی دِنۍ۔ بہٕ کیٛاہ، بہٕ چھُس خاص، تۄہہِ منٛز تہِ اگر کانٛہہ بُزرگ آسہِ، اگر گرِ بِہِتھ آسہِ، لڑکی یِیَس گرِ، سلام کرِ بِہِتھ۔ مگر یہِ چھُ دُنیاہَس منٛز، کائناتَس منٛز واحد مول، ییٚمہِ ساتہٕ کوٗر برونٛٹھ کُن یِیَس، پانہٕ اوس جناب رسول خدا استادہ گژھان۔ کائناتَس منٛز واحد مول۔ ییٚتہِ چھُنہٕ کٲنٛسہِ کورِ یہِ احترام میوٗلمُت زانٛہہ۔ نبی اکرم صلی اللہ علیہ وسلم پننِس نوٗرِ نظر حضرت فاطمہ زہرا۔ تُہۍ وٕچھِو، حضرت فاطمہ زہرا سلام اللہ علیہا سُنٛد دٔلیٖل کیٛاہ چھُ؟ یہِ کائنات چھُ دَپان، فداک یا رسول اللہ۔ أسۍ دَپان چھِ، سورُے کائنات گوٚژھ فدا گژھُن قدمہٕ جناب رسول خدا۔ حضرت پیغمبر اکرم صلی اللہ علیہ وسلم سٕنٛز ذات و شخصیت، یُس زن انسان سٕنٛدِ عقلہِ نٮ۪بر چھِ۔ سُہ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، یُس کائنات کہِ تخلیقُک گواہ چھُ، یُس حضرت موسیٰ سٕنٛدِ تجلی ہُنٛد گواہ چھُ، یُس حضرت عیسیٰ سٕنٛدِ زٮ۪دُک مٲلِس بغٲرُک گواہ چھُ، یُس حضرت نوحس ناوِ منٛز نجات دِنُک سبب چھُ۔ یِہوٚے حضرت نبی اکرم صلی اللہ علیہ وآلہ، ییٚمِس خداوند کریم ونان چھُ، "لولاک لما خلقت الافلاک"۔ اے میانہِ ٹاٹھہِ نبی، اے میانہِ ٹاٹھہِ رسول، اگر نہٕ ژےٚ زیُن ٲسی، اگر نہٕ چٲنۍ تخلیق مراد آسہِ ہا، بہٕ کرٕ ہا نہٕ یہِ کائنات۔ یہِ کوٗتاہ بوٚڑ پیغمبر چھُ۔ ہاں؟ یِہوٚے پیغمبر چھُ بِہِتھ حضرت فاطمہ زہرا سلام اللہ علیہا بابس نِش یِوان اور حضرت پیغمبر چھُ تھوٚد وۄتھان۔ اور ییٚمہِ ساتہٕ تعظیٖم چھُس کران، حضرت فاطمہ زہرا چھِ کیٛاہ تام یژھان وۄنۍ عرض کرُن پننِس باب سٕنٛدِس خدمتس منٛز۔ باب کیٛاہ چھُ وَنان؟ دَپان چھُس، یا بنتی، اے میٛانہِ کوٗر، اے میٛانہِ ٹٲٹھ کوٗر، فداک ابوک و امک۔ پتہٕ چون باب تہٕ چٲنۍ بیٚنہِ، یعنی حضرت خدیجہ، اور چون باب، یعنی حضرت محمد رسول اللہ۔ أسۍ ہے گژھو پوٗری دۄنوَے ژےٚ فدا۔ وَن کیٛاہ؟ وٕچھِو پتہٕ فاطمہ زہرا یِہوٚے وٲژ دربارس منٛز سُہ کاغذ ہٮ۪تھ، ییٚتہِ سوزان، سۄے فاطمہ زہرا دروازس پٮ۪ٹھ اُستادس، دَپان چھِس، أسۍ زانوتھٕے۔ یہِ چھُ میٲنِس بابہٕ سُنٛد میراث۔ دوٚپنَس، لال مول، أسۍ چھِ لال مول۔ ژےٚ چھُکھ نہٕ میراث ترٛوومُت، نہ چھُکھ ژےٚ درٛامُت دارِ۔ دوٚپُس، أکسٕے، أکسٕے۔ دوٚپہَس، گواہ چھُ یہِ؟ دوٚپنَکھ، آ، مےٚ چھُ گواہ۔ دوٚپنَکھ، کُس زَنان؟ دوٚپنَکھ، مےٚ چھِ یہِ اُمہِ سلمہ گواہ۔ دوٚپنَس، یہِ چھِ زنانہٕ موہنیوٗ۔ دوٚپنَس، بیٚیہِ کُس چھُے گواہ؟ دوٚپنَس، مےٚ چھُ علی مرتضیٰ گواہ۔ دوٚپنَس، أمِس مردٕ سٕنٛز گوٲہی چھَنہٕ کٲفی کینٛہہ۔ مگر یہِ علی مرتضیٰ کٔرِو نا سُے، یُس زَن خبر اوس دِوان خُلفاہن، یہِ کَتہِ کیٛاہ چھُ گژھان، وۄنۍ کَتہِ کیٛاہ چھُ، یہِ کَتہِ پٮ۪ٹھ یِوان کرنہٕ۔ یِتھ کٔنۍ حضرت فاطمہ زہرا سلام اللہ علیہا، اور تَمہِ پتہٕ آے امیر المومنینس، اے علی، اے علی، اَسہِ چھُ عذاب گژھان۔ فاطمہ زہرا چھِ پننِس بابس ودان آسان، چونکہ مسجد نبویس سۭتۍ اوس حجرٕ، یتھ منٛز فاطمہ زہرا روزان ٲس۔ یُس یِوان اوس فاطمہ پننہِ، اَتہِ اوس ودنٕچ آواز کیٛاہ بوزان۔ تہٕ بس علی اوس شِنہٕ گژھان، حضرت فاطمہ پننِس بابس گژھِ وَدُن۔ پتہٕ کیٛاہ؟ تٔمِس مدیٖنہٕ نٮ۪بر رَٹھ جایہِ کوٗتاہ، یَتھ تٔتی بناوُس کوٗٹھٕر، تٔتی رَٹھ۔ دَپان اَکھ دۄہ بَنیو اَکھ عربی اَکھ آو۔ سوٗرٕ پٮ۪ٹھ آو اَکھ عربی اَکھ، اَمہِ پَتہٕ چھُ وانہٕ بیٚیہِ پٮ۪ٹھ أکِس۔ آیا، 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 سورُے بڑٕ احترام سان۔ کیٛاہ وُچھ؟ یہِ عربی چھُ بیان کران، دپان، مےٚ ہسا وُچھ عبا، سیاہ عبا پوش اکھ زنانہ، لوٗر اَتھس منٛز۔ ٹوپ کوٚڑمُت تٔمِس، باسان اوس سُہ 60 ؤرِش بُڈٕ اکھ چھِ، یۄس عبایہِ ہُنٛد دامن۔ زٔمیٖنہِ پٮ۪ٹھ ٲس گرد وۄتھان۔ ییٚلہِ سۄ درٛایہِ تہٕ چھِ برٛونٛہہ کُن گٔے۔ مگر اوس عجیٖب حٲدثہٕ، سارنٕے گرِ چھِ بۄن کُن۔ أمۍ عربیَن، أمۍ نبی گامُک ووٚن أمِس شہر پاشَس دُکاندارَس، دوٚپُس، "بھائی میٛانہِ، مےٚ وَنَکھ نا، یہِ کۄس زنانہٕ چھِ؟" دوٚپنَس، "ژٕ زانَکھ نا؟" دوٚپنَس، "نہ۔" دوٚپنَس، "یہِ گٔے فاطمہ بنت رسول اللہ۔" دوٚپنَس، "أمِس کیٛاہ؟" دوٚپنَس، "أمِس چھُ بابٕنۍ مرگن کمر پھٕٹرٲومٕژ۔ وۄنۍ چھِ یہِ درٛامٕژ بابس وَدنہِ۔ یہِ چھِ بابس وَدنہِ درٛامٕژ، بیت الحزن چھُ نیٚبرٕ کنہِ۔ یہِ گژھِ، یہِ وَدِ تٔتھی بابس۔" دوٚپنَس، "ہیہات، یہِ 18 ؤرِش زنانہٕ چھِ، أمِس کِتھ کٔنۍ کمر پھُٹمُت؟" دوٚپُن، "أمِس نیوٗ بابہٕ سُنٛد مِراث، أمِس دیُتُکھ گلواسس نار۔ امیر المومنینس کٔر حض راتھ اور درٛایَکھ، اَتھ مہربٲنی کٔر حض، ییٚمہِ ساتہٕ یہِ درٛایہِ، دوٚپنَکھ، "خلوا ابا الحسن۔" ییٚمہِ ساتہٕ امیر المومنینس گاسہٕ رز وٲلۍ ترٛٲوٕکھ، آے لُکھ حضرت امیر المومنینس رز کٔرِتھ نِنَس، حضرت فاطمہ زہرا درٛایہِ دروازٕ نٮ۪بر۔ اگر نہٕ تُہۍ میون ابو الحسن ترٛٲوِو یَلہٕ، بہٕ ترٛاوٕ پوٚتُر عبا تھوٚد، بہٕ ترٛاوٕ پنُن مَس یَلہٕ۔ عربس منٛز اوس یہِ سٮ۪ٹھاہ بَڑٕ معیوٗب یِوان سمجھنہٕ۔ حضرت فاطمہ زہرا دوٚپنَکھ، بہٕ تُلہٕ عبا پنُن تھوٚد اور بہٕ ترٛاوٕ پنُن مَس یَلہٕ، مےٚ وٕچھ دُنیا۔ لُکھ دَپان، یہِ گٔے فاطمہ زہرا۔ اے بے غیرت عربو، کیٛاہ کٔرِو؟ دَپان، سٲری اَتہِ عثمان ابن علی ترٛٲوِو یَلہٕ۔ یار چھُ دَپان، اے فاطمہ، اے بنت رسول، ژےٚ ووٚنُتھ کہِ علی ترٛٲیِو یَلہٕ، اگر نہٕ تُہۍ ترٛٲیِو، بہٕ تُلہٕ ژادر تھوٚد، وۄنۍ بہٕ اَتھ چھِ وَنان، یہِ کۄس گٔے؟ دوٚپمَس، یہِ گٔے زینب کُبریٰ۔ بیٛاکھ چھُ وَنان، یہِ کۄس گٔے؟ دوٚپمَس، یہِ چھُ رسول۔ بیٛاکھ چھُ وَنان، یہِ کۄس گٔے؟ یہِ گٔے لیلیٰ۔ یہِ گٔے زہرا۔ اللهم اغفر للمؤمنين والمؤمنات والمسلمين والمسلمات والأموات وبيننا وبينهم بالخيرات يا مجيب الدعوات إنك على كل شيء قدير. اللهم ارزقنا توفيق طاعة وبعد المعصية. وإخواننا العلماء. وأكرمنا بالهدى والاستقامة. وسدد ألسنتنا بالصواب والاستقامة. واملأ قلوبنا بالعلم والمعرفة. وطهر بطوننا من الحرام والشبهات. واسترنا من العيوب والخيانات. واستر أسماعنا من اللغو والغيبة. وارحمنا برحمتك يا أرحم الراحمين. بحق محمد وأهل بيته الطاهرين. بسم الله.